Ya Allah işi var ya tedis insanı son جائے پیدائش روزمت یہ گام یا اللہ تہن خاندان ایک افراد کتنا کہتے عظیم اس میں چھ یا ذل جود و کرم تم اس میں جم کمالات اس میں چھ تم چھ تم اس عطا کرمت یا اکرم الاکرمین تم چھ خبر کہ صحیح پھر زیارت کرم جناب رسول اکرم صلی اللہ علیہ وسلم ہنس کیا حضرت علامہ انور شاہ صاحب فرمو مشپان زیارت کرم حضرت نبی کریم علیہ الصلوۃ والسلام نہ چینس گارس مش حاضر یا اللہ اش شکر گزار تمام نعمتن یمس نعمت عطا کرت یا اللہ انسان بنایا پورا جسم عطا کیا والدین عطا کیے اولادیں عطا کی صحت و جوانی عطا کیے خوشیاں عطا کی تعلیم عطا کیے عہدے عطا کیے دولتیں عطا ہوئی مکان عطا ہوئے کھانا پینا نصیب ہوا سب سے بڑی نعمت ایمان نصیب ہوا تمام نعمتن چے شکر گزار جسمس اندر یم نعمت تحت شکر گزار یا اللہ باہر سے جتنی نعمتیں تحت شکر گزار سب فرموت ان تعدو نعمت اللہ لا تحصوها اگر تو نعمتن شمار بھی کرن تو ہی کیوں نہ کرت یا اللہ اس حق نو شمار کرت سی یہ فرموت کہ چھ حق مگر سی فرموت اگر تو شکر گزار رجوع بکرمو مزید عطا اسی تمام نعمتن شکر گزار اور اگر آج تام کوتا ہی گمز تا دز معافی یا اکرم الاکرمین تمام نعمتن شکر گزار یا اکرم الاکرمین یمن نعمتن ہن احساس تات شکر گزار یمن نعمتن ہن خیال شن تمن تشے شکر گزار یا اللہ شکر قبول فرما الحمد لله على نعمت الایمان الحمد لله على نعمت الاسلام الحمد لله على نعمت القرآن الحمد لله على نعمت الوالدين الحمد لله على نعمت الاولاد الحمد لله على نعمت الشباب الحمد لله على نعمت سلامة الأعضاء الحمد لله على نعمت المآكل الحمد لله على نعمت المشاكل الحمد لله على نعمت المشارب الحمد لله على نعمت المكانات الحمد لله على نعمت الإيمان يا رب العالمين يا الله اشي توب کرو جمن تمام غلطیان کوتاہیان یم زینت غم سے الگاب غم سے یاد چھ یا مشد غم سے یا اللہ تمام غلطیوں سے توبہ کرتے ہیں معاف کر دیجئے معاف کر دیجئے یا اللہ نماز انمز کوتاہی غمز نماز پرمس مگر دھیان رود نہ یا اللہ بازے سے کوتا ہی گمس واری آسن چھٹے ہم سے ونچن یاد تین یم نماز پرمس تحت میں تی ایس خبر قید کھڑا ہے سبرون کن خیال کہیں اور یا اکرم اللہ کمین تس نماز سچ چین شان اسم گستخی کہ کھڑے کہیں اور ہیں سوچتے کہیں اور ہیں یا اکرم اللہ کرمین یا ارحم الراحمین مالس ماجن حق تلفی یقینا اس گمس بس حق تلفی یقینا اس گمس اولاد نہ اس صحیح تربیت کرنا اس کو تہی گمس یا اللہ مالس ماجن حقوق آسن ادا گمی اولاد نے حقوق آسن ادا گمی خاندار نے حقوق آسن ادا گمی باین بین نے حقوق آسن ادا گمی یا اکرم اللہ کرمین کت کت جائے کیا کیا کوتا ہی گئی یہ اچھو سے کانوں سے زئی سے دماغ سے یا اکرم اللہ کرمین تمام انشی اس معافی مانگا تمام ان گناہ چی معافی مانگا یا اکرم الاکرمین واریا گناہ کرمیت مگر مشید گمیت تیت ایسے بہی کھاتا تم سوری لکھیت یا اللہ واریا گناہ کرمیت مگر ونتشی آد اور پچھ منشان کان گوشن بوزن اگر مول موج بایتی تم کیا ہوانا اگر زنان بوزن کیا ہوانا اگر لوگ بوزن تم کیا ہوانا امام سوچن اگر مین مقتدی بوزن بو کیا کیا کرام میں کیا کیا کرمود یہ میں بوتیس تھک چھکا مگر چتھو سارنی پرد ایشی تمام غلط ان معافی مانگا یا رب اللہ یا اللہ یہ تس آسن گستی چھنا سکر تو ایمان تی آتا پنس نبی صاحب نس امتس مز کرت بعد یا اللہ یم خوبی اس مز آسن گستی چھنا یا اللہ اس توقنا مولوی تو مفتی تو کیا تا مگر یہ تس آسن گستی چھنا اس توقنا صاحب تو ٹیچر تو کیا تا مگر یہ آسن گستی چھنا اس توقنا مول تو صدر تو پریزیڈنٹ تو گاؤں مزور تو کیا تا مگر یہ آسن گستی چھنا یا اللہ اس توک ناو خاندار تو گارو زیوٹ مگر یہ آتن کے ستچن اس توک ناو جوان مسلمان مگر یوت آسن گسوس چوچ یا اکرم اللہ کرمین ہمیں ویسا بنا دے جس سے آپ بھی راضی ہو جائیں اور آپ کا نبی بھی راضی ہو جائیں اس کور ارادہ اس بنو صحیح مسلمان ایک بنو پاک باز تو پاک دامن جوان اس بنو ہمدردی تو شفقت کرن وول مول اس کرو پنن بچن ہن تربیت فکر یا اکرم اللہ کرمین پنن ادار چلاون ٹھیک پیٹ گام اس من جم دینی ادار یا اللہ یمن کرو مدد اور یمن ہمو مد یا اللہ یمن ہمو کام یہ کیسا تعاون یہ جائے کرن سو تعاون دی کرو اور یا اللہ یہ جائے یمن تربیت اس کرے تربیت تے کرو تعاون تے دمو تے خدمت تے ہمو یا اکرم اللہ کرمین اللہ اقسم اسی بار یہ قیمتی علاقہ یا اکرم اللہ کرمین پورے کشیر من جم جاہیں لکھ بار یا اصل تاس مش بڑا فخر سان سیری اہلی مرا واللالا بگیت لکھ ییت اصل تیچن کنتنا یا اللہ یہ علاقہ تیجن محفوظ یا اللہ یہ تک ایمان
ییٚتیُک مسلک ییٚتیُک دیٖنُک پیٹٲرٕن تَتھ گٔژھ حفاظت بَنٕنۍ. کانٛہہ نٔے نوٚو فِتنہٕ گوٚژھ نہٕ کھڑا گژھُن. یا اللہ شیطان چھُ کوٗشِش کٔرِتھ نٔے نٔے فِتنہٕ گژھِ کھڑا گژھٕنۍ. پَتہٕ آسَن یِم پانہٕ ؤنۍ ٹکراوان مسجِدَن منٛز تہِ تہٕ گَرَن منٛز تہِ. یا اللہ ایٖمان تہِ کٔرِتھ تھٲیزٮ۪کھ محفوٗظ, مسلک تہِ تھٲیزٮ۪کھ محفوٗظ, دیٖنُک مسلک تہٕ مشرب تہِ تھٲیزٮ۪ن محفوٗظ. تَتھٕے پیٹرنَس پٮ۪ٹھ کٔرۍزِ یَتھ پیٹرنَس پٮ۪ٹھ یا اللہ أسۍ روٗدمٕتۍ چھِ, اَدٕ حضرت شاہِ ہمدان تا حضرت علامہ انور شاہ صاحب رحمت اللہ علیہ. یا اللہ یہِ چھُ اسلام آمُت عبدالرحمٰن بُلبُل صٲبَن, تَمہِ پَتہٕ شاہِ ہمدان رحمہ اللہ تعالیٰ, پَتہٕ چھِ کۭتیاہ اکابریٖن تہٕ صُلحا تہٕ مشایخ, نروری خاندان تہٕ مسعودی خاندان, پَتہٕ گوٚو حضرت علامہ انور شاہ صاحب, پَتہٕ تِہِنٛدۍ عظیٖم شاگِرد حضرت مولانا مُفتی محمد شفیع, حضرت مولانا اِدریٖس کانلوی, میٖر وایِز کشمیٖر مولانا محمد یوٗسُف, اور کٕم کٕم شاگِردَن عظیٖم ٲسمٕتۍ چھِ. یا اللہ ییٚتی یَتھٕے لو لابُک چھُ حضرت مولانا سِکندر شاہ صٲب اور عبداللہ شاہ صٲب, یا اکرم الاکرمین یا احرم الراحمین, تِہِنٛدۍ دراجات کٔرۍزِ بُلند سے بُلند تر. یا اللہ حیدرین منٛز ییٚمِس یِم مسٲیِل تِم کَرُکھ حل, یِہنٛدِ خٲطرٕ دُعا کَرنُک وعدٕ کوٚرمُت, یا اللہ تِہِنٛدۍ مسٲیِل کَر حل. وۄنۍ وٕچھ اَکھ لۄکُٹ بَچہٕ, یا اللہ معصوٗم بَچہٕ, تٔمِس چھِ دِلَس منٛز تہِ کیٛاہ تھاو تہٕ باقٕیَن تہِ. یا اللہ ژےٚ چھے قۄدرَت أمِس بَچَس کَر ژٕ مُکمل صحت نصیٖب. یۄس یا اللہ یہِ کیٛاہ سا تٔمِس کٔمی چھےٚ, یا اللہ ژےٚ چھی قۄدرَت ماجہِ ہِنٛز یٔڑ منٛز چھُکھ ژٕ سورُے کیٚنٛہہ مہیا ہٮ۪کان کٔرِتھ. ژےٚ ہیٚکی نہٕ کٕہٕنۍ پِرٛژھِتھ تٔمِس بَچَس منٛز یہِ کیٛاہ سا کٔمی کوٗتاہ ہی جِسمٲنی آرگَن کٔمی, سۄ کَرُکھ دوٗر. یا اللہ یا اللہ ییٚمِس یِم مسٲیِل تِم کَرُکھ حل. یا اللہ ژٕ چھُکھ زانان ہر أکۍ سٕنٛدِس دِلَس منٛز کیٛاہ. یِم آسَن سٲری یژھان میٛانہِ خٲطرٕ گوٚژھ فَلٲنی دُعا گژھُن, میٛانہِ خٲطرٕ گوٚژھ فَلٲنی دُعا گژھُن. یا اللہ ژٕ دِ تہٕ سارنٕے ہِنٛدٮ۪ن دِلَن نظر کَتھ سٕنٛدِس دِلَس منٛز کیٛاہ چھُ. یا اللہ کَسٕنِس دِلَس منٛز کیٛاہ حاجات نظر ترٛاوُکھ تہٕ کَرُکھ فٲصلہٕ. کَسٕنِس دِلَس منٛز کٕم مُشکِلات دِ نظر تہٕ پَتہٕ کَرُکھ تِم مُشکِلات دوٗر. کَس کٕمَن کٕمَن چیٖزَن منٛز خطرات ژٕ ترٛاو پانہٕ نظر تہٕ تِمَن کٔرۍ زِ حِفاظت. اور ساروی کھۄتہٕ بوٚڑ مَسلہٕ سون اِسلام, اَتھ کٔرۍ زِ حِفاظت. یا اللہ پوٗرٕ عالمَس منٛز تہٕ ییٚتہِ تہِ, یا اللہ یِم اِسلام تہٕ مُسلمانَن مِٹاونہٕ خٲطرٕ کُنہِ تہِ حِسابہٕ سرگرم, ژٕ چھُکھ سورُے زانان أسۍ کیٛازِ کَرو عورت, ژٕ کَر تہٕ پانَے حِفاظت اِسلامَس تہِ تہٕ مُسلمانَن تہِ پوٗرٕ عالمَس منٛز, پوٗرٕ عالمَس منٛز تہِ, یا اللہ فلسطیٖنَس منٛز تہِ. یا اکرم الاکرمین جِناب رسول اکرم صلی اللہ علیہ وسلمو یِم دُعا پنٛنہِ ذات خٲطرٕ پوٗرٕ اُمتہٕ خٲطرٕ مٔنٛگۍمٕتۍ تِم تَمام دُعا کَر أکِس أکِس ایٖمان وٲلِس سٕنٛدِس حقَس منٛز قبوٗل. سُبحان ربک رب العزت عما یصفون.